السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ موم کِچَن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ مَزیدار ریسِپی شِیَر، ییٚمیُک زَن ناو چھُ وۄستہٕ ہاکھ۔ وۄستہٕ ہاکھ رَنُن چھُ واریاہ زیادٕ سَہَل تہٕ آسان۔ یہِ چھُ کھٮ۪نَس منٛز تہِ واریاہ زیادٕ ٹیسٹی گژھان۔ یہِ بَناونہٕ خٲطرٕ نِمو أسۍ أکِس بانَس منٛز آب۔ اَتھ منٛز ترٛاوو أسۍ یہِ وۄستہٕ ہاکھ۔ اَتھ دِمو أسۍ پھٕکَر اَکھ۔ یہِ پھٕکَر چھِ اَتھ پٮ۪وان ضروٗری دِنۍ، تِکیٛازِ یُس تہِ اَتھ یہِ مٕکریار ماز چھُ آسان، یہِ چھُ نیران نٮ۪بَر۔ وۄستہٕ ہاکھ بَناونہٕ خٲطرٕ نِمو أسۍ تٲو۔ اَتھ منٛز لاگو أسۍ تیٖل۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیرنہٕ پَتہٕ کَرو أسۍ اَتھ منٛز زِرِ چمچہٕ اَکھ ایڈ۔ بیٚیہِ ترٛاووس گَنٛڈٕ اَکھ۔ یِمَن گَنٛڈَن منٛز کَرو أسۍ نُنہٕ چمچہٕ اَکھ سۭتھی ایڈ۔ یِم گَنٛڈٕ چھِنہٕ اَسہِ زیادٕ فرٛاے کَرٕنۍ کِہیٖنۍ تہِ، یِم چھِ ہلکہٕ فرٛاے کَرٕنۍ، کَلَر چینج گژھنَس تام۔ کَلَر چینج گژھنہٕ پَتہٕ کَرو أسۍ اَتھ منٛز جِنجَر گارلِک پیسٹ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز وۄستہٕ ہاکھ ایڈ، یَتھ أسۍ گۄڈٕنیتھٕے ٲس پھٕکَر تھٲومٕژ کٔڑِتھ۔ اَتھ چھِ پٮ۪وان پھٕکَر کَڑٕنۍ ضروٗری، تِکیٛازِ اَتھ چھُ نَتہٕ مُشُک گژھان۔ اَتھ تھاوو أسۍ پٮ۪ٹھ ڈَکھنہٕ۔ کینٛہَس ٹایمَس تھاووس، تِکیٛازِ اَتھ چھُ آسان واریاہ زیادٕ آب، یُس رِلیٖز چھُ گژھان۔ وۄنۍ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ، یَتھ منٛز زَن نِمٕژ ٲس اَسہِ لیٚدٕر اَکھ چمچہٕ، مرژٕوانٛگَن اَکھ چمچہٕ، گرم مصالہٕ اَکھ چمچہٕ، سبزی مصالہ اَکھ چمچہٕ، دانوَل پوڈَر اَکھ چمچہٕ، بیٚیہِ ٲسٕس ترٛٲومٕژ سبٕز ٲلہٕ تہٕ کرٛہِنۍ ٲلہٕ زٕ۔ وۄنۍ کَرون یہِ مِکس اَصٕل پٲٹھۍ۔ اَتھ چھُنہٕ پٮ۪وان آب ترٛاوُن کِہیٖنۍ تہِ، تِکیٛازِ یہِ چھُ پنٛنِسٕے آبَس منٛز اَصٕل پٲٹھۍ کُک گژھان۔ أمۍ ترٛوو سایڈَن تیٖل، یہِ گوٚو اَصٕل پٲٹھۍ تیار۔ اَمہِ پوٚتُس کَرو أسۍ اَتھ منٛز زامُت دۄد ایڈ۔ اَتٮ۪تھ روزو أسۍ اَتھ چمچہٕ چلاوان، تِکیٛازِ یہِ دۄد ہیٚکہِ پھٔٹِتھ تہِ۔ وۄنۍ روزو أسۍ اَتھ تیٖتِس ٹایمَس چمچہٕ چلاوان، ییٖتِس ٹایمَس نہٕ اَتھ بیٚیہِ سایڈو تیٖل نیرِ۔ اَتھ درٛاو سایڈو تیٖل، that means یہِ گوٚو اَصٕل پٲٹھۍ ریڈی۔ یہِ سون مَزیدار وۄستہٕ ہاکھ گوٚو تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔